راتھ کوٚر مےٚ فون أکۍ کٲشِرۍ فلسطیٖن پٮ۪ٹھ۔ کتہِ پٮ۪ٹھ؟ غزہ پٮ۪ٹھ کوٚرُن فون۔ سُہ چھُ سعودیَس منٛز کٲم کران، وۄنۍ گٔیے تِم تور راشن ہٮ۪تھ۔ بہرحال دوٚپُن، اَتہِ ترٛٲیِکھ نہٕ کِہیٖنۍ، واریاہ دۄہ گٔے أتی بارڈرَس پٮ۪ٹھ پیاران۔ دوٚپُن، ہے مُفتی صٲب، أمِس کیٛاہ؟ دوٚپُن، تہٕ اوٚش تہِ حظ مۄکلیو اَسہِ، کیٛاہ؟ دوٚپُن، مطلب، اوٚش چھُنہٕ، دوٚپُن، وۄنۍ چھُنہٕ اوٚش روٗدمُتُے۔ أمِس کیٛاہ؟ دوٚپُن، اَتہِ چھُ فاقہٕ، یُس جوان چھُ، سُہ چھُ گژھان یِم کیٚمۍ ویٚمۍ کھٮ۪وان اورٕ یورٕ کُنہِ کُنہِ جایہِ، یا کھٮ۪وان گاسہٕ واسہٕ۔ مگر بٕڑٕ چھِنہٕ ہٮ۪کان کُنُے گٔژھِتھ، لۄکٕٹۍ شُرۍ کوٚت گژھن؟ دوٚپُن، ہُمہِ سۭتۍ ییٖتیٛاہ، تَمہِ کھۄتہٕ زیادٕ چھِ مَران کَمہِ سۭتۍ؟ فاقہٕ سۭتۍ۔ اَکھ مُسلمان کِتھ کٲٹھۍ کَرِ ڈیکوریشن؟ أمِس چھُنہٕ احساسٕے۔ مےٚ ما پرٛژھِ پگاہ پروردگار کہِ اِنسٲنیتَس پٮ۪ٹھ یوٗت ظُلُم اوس گژھان؟ چلو، ژےٚ اوسُے خانٛدر کَرُن، سادگی سان کٔرۍزِ، پَتہٕ کیٛاہ گوٚو؟ یا خۄدا بچٲیِن، حالات ہیٚکن کُنہِ جایہِ کینٛہہ تہِ پیش یِتھ، ہیٚکن نہ یِتھ؟ دوستو، اس لیے آخرت چھُ تھاوُن نظرن برونٛٹھ کَنہِ۔ مال و دولت دِژ خۄدایَن، چھِ بٔڑ نعمت۔ تَوَے فرمووُکھ کہِ واریاہَن چھُ غُربت یِوان، ییٚلہِ تِم مالَس بے قدری کران چھِ۔ کیٛاہ؟ ٲخری کلام، پتہٕ آسہِ دُعا انشاءاللہ۔ مےٚ نِش آو صاحبہ اکھ، اتھ گٔے مےٚ باسان 4 ؤری۔ آو تہٕ ترٛووُن ڈوٚکھ یِتھ کٲٹھۍ تہٕ مگر کوٚرُن اوف۔ وۄش ترٛووُن، کیٛاہ ترٛووُن؟ تھوٚکمُت اوس۔ مےٚ حظ خیریتٕے چھا، ژٕ کیٛازِ؟ دوٚپُن، پیدل آس۔ کیٛاہ آس؟ بہٕ آس پیدل۔ مےٚ حظ گاڑِ منٛز کیٛازِ چھِ آسان؟ مےٚ چھُ پتہ، أمِس چھِ پنٕنۍ گٲڑۍ تہِ۔ پنٕنۍ ہے چھَس، یہِ بوٚڑ مالدار چھُ۔ یہِ چھُ یوٗتاہ بوٚڑ مالدار، یہِ اوس دِلہِ اژان تہٕ گارنٹر۔ کیٛاہ اوس اژان؟ خبر کۭتیاہن۔ بس فونس پٮ۪ٹھ، لالا جی۔ دوٚپنَس، کیٛاہ؟ دوٚپنَس، یہِ کوتاہ چھُ یہِ منٛگان یہِ کٲشُر؟ دوٚپنَس، یہِ چھُ منٛگان 5 لَچھ۔ دوٚپنَس، دے دو، دے دو۔ 10 لَچھ، 5 لَچھ، یوٗت چھُ گرٛنٛڈ۔ ہُمن ٲس پتہٕے کہِ اسٲمۍ چھِ اَسہِ بٔڑ برونٛٹھ کَنۍ، پونٛسہٕ گژھن نہٕ کُن۔ یِہوٚے چھُ مےٚ وَنان، دوٚپُن، مُفتی صٲب، بہٕ کیٛاہ وَنَے ژےٚ، حالات آے تِتھۍ۔ مےٚ کیٛاہ؟ دوٚپُن، مےٚ نہ حظ ٲس نہٕ کِرایے۔ کیٛاہ ٲس نہٕ؟ 10 رۄپیہِ ٲسۍ ہٮ۪وان تَمہِ ساتہٕ سوموَس سون تانٮ۪تھ۔ دوٚپُن، مےٚ ٲس نہٕ کِراے کِہیٖنۍ۔ اَمہِ پَتہٕ اوسُس یہِ بُتھ حظ، یہِ اوس أمِس ہُنیومُت، أمِس اوس دَنٛدَس دود چھُنہ ہُنان یِتھ کٲٹھۍ۔ أمۍ کوٚڑ، رۄب چھُم گواہ، أمۍ کوٚڑ چَندٕ منٛز نُسخہٕ، تَتھ اوس اِنجَکشَن لیکھِتھ۔ کیٛاہ؟ دوٚپُن، ڈاکٹرَس گٔیَس، تٔمۍ لیوٚکھ اِنجَکشَن، مگر مےٚ ٲسۍ نہٕ اِنجَکشَنَس منٛز پونٛسَے۔ کَتھ منٛز؟ یہِ گوٚو سُہ شخص یُس لَچھِ بَدٮ۪ن رۄپیَن کیٛاہ اوس اَژان؟ کیٛاہ اِنسانَس ہیٚکن نہٕ حالات یِتھ کینٛہہ؟ تو شاہوں کو گدا کر دے، گدا کو بادشاہ کر دے، اشارہ ہے تیرا کافی گھٹانے اور بڑھانے میں۔ اس لیے أکِس مُسلمانَس چھُ غور کَرُن، اَکھ رۄپَے چھُ واریاہ، اَکھ پونٛسہٕ گوٚژھ نہٕ تُہُنٛد ضایع گژھُن کینٛہہ۔ بیٚیہِ اَکھ پونٛسہٕ یَتھ پٮ۪ٹھ پَگاہ وعیٖد چھَس، کَمِچ؟ جہنمٕچ وعیٖد۔ راتھ کوٚر مےٚ، ڈایریکٹ کوٚرُن نہٕ کینٛہہ، اِنڈایریکٹ کوٚر اَکہِ خاتوٗنہِ فون۔ سۄ زانہٕ ہن بہٕ، اس لیے ہیوٚک نہٕ تٔمۍ ڈایریکٹ ؤنِتھ مےٚ کِہیٖنۍ، وَننووُن بیٚیِس اَتھِ۔ دوٚپُن، ترٛٮ۪ن کامٮ۪ن منٛز چھُ مُبتلا خاندار میون۔ کٔژَن؟ نشہٕ، نمبر 2 زار، نمبر 3 وۄپرن سۭتۍ الیکشن۔ ترٛٮ۪ن کامٮ۪ن منٛز۔ کَتھ منٛز؟ یِم چھِ تِم ترٛےٚ کامہِ یَتھ پٮ۪ٹھ غضب نٲزِل چھُ گژھان، قہر گژھان چھُ نٲزِل۔ مگر یِہوٚے دھوکہٕ چھُ اِنسانَس لگان، مےٚ گوٚو نہٕ کِہیٖنۍ، مےٚ گوٚو نہٕ۔ نتہٕ چھِ عجیٖب آیت۔ يا أيها الذين آمنوا إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه لعلكم تفلحون۔ اے ایمان والیو، بے شک شراب تہٕ زار، شراب تہٕ یِم چھِ شیطان سٕنٛز کامہِ۔ دوٗر روٗزِو، دوٗر روٗزِو، توبہٕ کٔرِو، کامیاب گٔژھِو۔ إنما يريد الشيطان أن يوقع بينكم العداوة والبغضاء في الخمر والميسر ويصدكم عن ذكر الله وعن الصلاة فهل أنتم منتهون۔ بے شک شیطان چھُ یژھان اُمتس منٛز گوٚژھ بگاڑ پٲدٕ گژھُن۔ کیٛاہ؟ بین عداوت والبغضاء، عداوت، بغض، حسد، لڑائی جھگڑٕ، فی الخمر والمیسر۔ تمہِ خٲطرٕ کرِ زٕ چیٖز استعمال۔ کٔژ؟ اکھ شراب، نشہٕ، بیٚیہِ زار۔ پتہٕ کیٛاہ آیت؟ فہل انتم منتہون، کیا باز آؤ گے یا نہیں؟ کیا؟ کیا باز آؤ گے یا نہیں؟ پراران تہِ چھُ کیٛاہ؟ ییٖوا واپس کِنہٕ نہٕ؟ یہِ واپس کِنہٕ؟ یہِ ما چھِ کٲنٛسہِ افسر سٕنٛز دھمکی، دَپوس حظ گوٚو پتہٕ لداخ ٹرانسفر۔ یہِ چھِ رۄب سٕنٛز دھمکی۔ کوٚت ژَلہِ پتہٕ تٔمِس رۄبَس نِش؟ بہرحال فرمووُکھ، ییٚمِس وُسعت آسہِ قربان کرنہِ کِہیٖنۍ، فلا یقربن مصلانا۔ ترٛیٚیِم آیت، إن شانئك هو الأبتر۔ ییٚلہِ صاحبزاد گُزریو رسول اللہ صلی اللہ علیہ وسلم مکہ شریفس منٛز، کٲفرو دِژ پام، دوٚپُکھ، أمِس صاحبس روٗد نہٕ پتھ کُن نٔریٖنہ اولاد کِہیٖنۍ، صرف روز دۄخترانہِ مُبارکٕے یوت۔ یہِ چھُ اُہُنٛد تذکرے آسہِ نہٕ کُنہِ، نعوذ باللہ من۔ ربن فرموو، إن شانئك هو الأبتر، ییٚمِس نہٕ پتھ کُن کٕہٕنۍ روزِ نیٚچوٗ، اولادِ نٔریٖنہ، تٔمِس چھِ دَپان، یہِ ہسا گوٚو ابتر۔ ابتر گوٚو، وۄنۍ آسہِ نہٕ اُہُنٛد نام لینے والا۔ ربن فرموس، إن شانئك هو الأبتر۔ بے شک تہٕ پٔزۍ پٲٹھۍ، یُس حض یہِ تُہُنٛد دُشمن چھُ، ییٖتۍ چھِ تیٖتۍ، یِم گژھن ابتر۔ کیٛاہ؟ یِہُنٛد نام و نِشانٕے آسہِ نہٕ کُنہِ، تِہٕنٛز نسلے گٔے ختم۔ فرمووُکھ، تُہُنٛد تذکرٕ آسہِ، ورفعنا لك ذكرك۔ سٲرٕے اُمت چھِ تُہٕنٛز روحٲنی اولاد اور تُہٕنٛدۍ نسبی اولادو سۭتۍ چھُ دُنیا بٔرِتھ ساداتو سۭتۍ۔ اللہ تبارک تعالیٰ دِیِنَس ؤنِتھ بہٕ عمل کرنُک توفیق۔ إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر۔ سورہ شریف کوٚر مےٚ تۄہہِ برونٛٹھ کَنہِ تلاوت۔ سارنٕے چھُ معلوم، قرآن پاک کیو تمام سورتو منٛز ساروی کھۄتہٕ لۄکُٹ سورہ چھُ یِہوٚے سورۃ الکوثر۔ اَتھ منٛز چھِ ترٛےٚ آیے کریم۔ اگر نمازِ منٛز أسۍ أکِس رکعتس منٛز یہِ سورہ شریف پرو، مثلاً مغرب نماز پرنایہِ امام صٲب، دوٚیمہِ رکعتس منٛز پوٚر تِم انا اعطینا، نماز ؤژھ نکھٕ۔ حالانکہ چھِ ترٛے آیے کریم اَکٕے سطر۔ توے چھُکھ لیوٚکھمُت کہِ اگر ترٛےٚ آیے کریم انسان پرِ لۄکٕٹۍ لۄکٕٹۍ، تمہِ سۭتۍ تہِ ہیٚکہِ نماز ادا گٔژھِتھ۔ یِم چھِ ترٛے آیے کریم اکھ رکوع۔ قرآن پاکس منٛز یِم رکوع متعین چھِ کٔرمٕتۍ علماء کرامو، تِم رکوع چھِ تِمو کٔرمٕتۍ متعین ییٚلہِ ہیوٗے مضموٗن آسہِ۔ ییٚلہِ مضموٗن بدلان چھُ، تِم چھِ تَمہِ ساتہٕ اَتھ رکوعٕچ نِشٲنی ترٛاوان۔ یِہوٚے وجہ چھُ کہِ أڑۍ رکوع چھِ بٔڑۍ آسان، أڑۍ رکوع چھِ آسان۔ یِم لۄکٕٹۍ لۄکٕٹۍ سوٗرٕ چھِ، یِم چھِ اَمہٕ سپارِ منٛز۔ یَتھ أسۍ اما پارہ تہِ چھِ وَنان، اَمہٕ سپارٕ۔ بہرحال، پرٛٮ۪تھ کُنہِ أکِس أکِس سوٗرَس منٛز چھُ اَکھ اَکھ مضموٗن۔ اللہ تبارک تعالیٰ ہَن تھٲے لۄکٕٹۍ لۄکٕٹۍ سوٗرٕ تہِ، تاکہِ یِم لۄکٕٹۍ لۄکٕٹۍ سوٗرٕ گژھن یاد کَرٕنۍ سہل تہٕ آسان۔ پرٛٮ۪تھ کٲنٛسہِ ایٖمان وٲلِس گژھِ آسُن قرآنِ پاکُک کانٛہہ نتہٕ کانٛہہ حصہٕ زبٲنی یاد۔ نمبر اکھ چھِ تٔمِس نٮ۪ماز پرٕنۍ، نٮ۪مازِ منٛز چھِ تٔمِس سوٗرٕ پرٕنۍ۔ ہاں، اگر وۄنۍ کانٛہہ بالکلٕے اَن پڑھ آسہِ، ییٚمۍ نہٕ کِہیٖنۍ پوٚرمُت آسہِ، بالکل نہٕ الف تہِ نہٕ، تٔمِس تہِ گژھِ کم از کم اکھ سوٗرٕ یاد آسُن۔ الحمد شریف ورٲے، الحمد شریف پلس اکھ سوٗرٕ، کانٛہہ سوٗرٕ۔ عام طور چھِ أسۍ پرٛٲنۍ کران قل هو اللہ احد یاد، یہِ اوس سہل سوٗرٕ گژھان۔ حضرت شیخ العالم رحمۃ اللہ تہِ ٲسۍ فرماوان، الحمدللہ، قل هو اللہ اتے یوتُے، پالکھے تی چھی قرآنس یوتُے، نتہٕ شیطانن پریو کوتُے، لوٚگُس پٔترن سگ تہٕ موٗلن درٛوتُے۔ وۄنۍ درٛوت آسہِ وۄنۍ تۄہہِ تران شہرٕچ فِکرِ۔ پرٛانٮ۪ن ترِ فِکرِ، نَیَن کَتہِ چھِ پَتہ؟ ییٚمہِ سۭتۍ گاسہٕ لونان چھِ، ییٚمہِ سۭتۍ مکٲے لونان چھِ، ییٚمہِ سۭتۍ کھسیٖل لونان چھِ، گوٚو درٛوت۔ عقل چھِ حٲران گژھان کہِ حضرتس کوتاہ علم چھُ اوسمُت۔ فرموو کہِ اگر ژٕ ترٛےٚ چیٖز پالکھ، کٔژ؟ یعنی یِم کَرَکھ ژٕ یاد تہِ تہٕ پَتہٕ کَرَکھ اَتھ پٮ۪ٹھ عمل تہِ۔ الحمد شریف، بیٚیہِ قل هو اللہ احد، تہٕ اَتھے یوتُے کیٛاہ؟ پالکھے تی چھی قرآنس یوت۔ اَمیُک معنی گوٚو نہٕ کہِ ژٕ کر یُتُے یاد، نہ۔ یعنی اگر ژٕ اَتھ پٮ۪ٹھ پابنٛد گژھکھ، یِم ترٛےٚ چیٖز کیٛازِ کٔرۍ تٔمۍ منتخب؟ عقل چھِ حٲران گژھان۔ الحمد شریف چھُ ضروٗری پَرُن۔ تَتھ چھِ وَنان سورۃ الصلاۃ۔ کیٛاہ؟ نفل پٔرۍتن، فرض پٔرۍتن، الحمد شریف چھُ پَرُن۔ اَمہِ پَتہٕ گژھِ کانٛہہ سوٗرٕ اِنسان پَرُن، یا لۄکٕٹۍ لۄکٕٹۍ ترٛےٚ آیے کریم، یا بوٚڑ اکھ آیے کریم۔ بیٚیہِ چھُ عطیات، عطیاتس چھُنہٕ بدل کٕہٕنۍ۔ کیٛاہ؟ عطیاتس چھُ عطیاتٕے پَرُن۔ دعاے قنوتس چھُ بدل۔ تَتھ کیٛاہ، کانٛہہ تہِ دُعا ہیٚکو پٔرِتھ، دعاے قنوت وَسہِ نکھٕ۔ گوٚو فرموس، کم از کم کر ژٕ یِم ترٛےٚ چیٖز یاد، اکھ الحمد شریف، بیٚیہِ قل هو اللہ احد، بیٚیہِ عطیات۔ سوال، أمِس چھِ ژور سوٗرٕ پَرٕنۍ ژورَن رکعتن۔ سُنتس منٛز، فرضس منٛز گوٚو صرف گۄڈٕنِچن دۄن رکعتن الحمد پلس ضمہِ سوٗرٕ، ضمہِ سوٗرٕ گوٚو سورت کا ملانا۔ ترٛیٚیِمہِ ژوٗرمہِ رکعت چھُ آسان صرف پَرُن الحمد شریف یوت فرضن منٛز۔ کتھ منٛز؟ مگر نفل، سُنت، وِتر، اتھ منٛز چھُ ژۄشوٕنی رکعتن منٛز الحمد شریفس سوٗرٕ پَرُن۔ وۄنۍ اگر اَکٕے سوٗرٕ یاد آسہِ، أمِس چھُ ژۄشوٕنی رکعتن منٛز یِہوٚے سوٗرٕ پَرُن۔ أمِس ما گژھِ سجدے سہو؟ نہ، کینٛہہ کھسٮ۪س نہٕ۔ کیٛاہ؟ نہ۔ کیٛازِ پرٛٮ۪تھ کانٛہہ رکعت چھُ مستقل، الگ الگ۔